Bismillah, واریاہ مزدار فالودہ السلام علیکم یتھ گرمی ہندس موسمس منز بناوو اس میون پسندیدہ فالودہ بچس گری یہ پرتھ ویز بناوان یل تہ گرم چھم باسان تہ ومی چھ تہ تہ یہ پسند گونیتی تھو مے گیسس پٹ تو اتھ منز تراب یہ آب کف اکھ تہ یپ چھ مے نیومت یہ کارن فلور تہ مینیو آبس منز بی آب اوڑ کف تہ ات من تروک بہم زمچہ کارن فلور یہ کارن فلور بنو تہ کن تہ ڈپارٹمنٹل سٹورن مز یا پروویشنل سٹورن مز تہ یہ ترا بہ چھوک دت یت آبس مز تہ دمہس کھلن کھلن تل چھ مے گیس تھومت لوتی تہ لچی پٹ دمو اسیت کھلن کھلن تہ کین سیکنڈ گشتی موٹی تہ یتھ یہ مٹن لگہ تہ اس کرو گیس بند تہ تھو اس سائڈس کن تہ یہ کرو اس ٹھنڈ ٹھنڈ گشتی چھ اس ون یتھ تم سفید نوڈل پھل ہی بناون یم آئس کریمس من استعمال گژھان تہ امہ باپت چھ مے یہ مشین انم تہ یہ دون ترین ہتن مشین ات من پکوڑ بناون ات من واریاہ چیز بناون تہ یم نوڈل پھل تہ بناو اس یتھ من یم زن فالودس من استعمال یوان کرن یم نوڈل پھل تر مے شن آبس من یہ ٹھنڈ شن آب ام سی دڑن یم تہ بی چھ مے یپر تھمس امب اکھ ات پیورے بنیت اوڑ امب تھو مے تھے کٹ کر تو یپر یہ ببر بیول یہ تس مے تھومت پانچ دہ منٹ بروہ ترس ترت یہ ہنومت آج وزلین تلین ہند سیزن تو کی تل اس مے انمت ات تر مے کھنڈ پیوتا تمک سی جارس من بنومس یہ پیورے تو یپر ان مے گلاس یہ بڑھنا بہ پہ گونیت یت امہ مز یہ لار یت امہ پہ پھرن بہ دب یہ گلاس یت کھنڈ پاؤڈرس پہ اس مے کھنڈس تھمس پاؤڈر بنت ام ست گیت ڈیکوریشن تو پہ تروس یہ تل رس یہ وزل اگرے تہ گر روح افزا تھی ہوں سہ استعمال کرت تو یت تر بہ یہ امبی ہند پیورے ز ترے چمچہ تو پہ تروس یم سفید نوڈل یم بنے نوڈل پھل تو امہ پہ ترو اس یت یہ ببری بیول اس ترس اس تھومت گونیتھ ترت امہ پہ تروس یہ بی امبی پیورے اکھ زٕ چمچہ کھڑوک ام کی لیر تو اکھ لیر کھٲڑتھ تر بہ پہ یہ تل رس تہ بی یتھ یمنی دون ترین چیزن ہند لیر کھاڑان تہ وچھان کیتھ خوبصورت باسیو یہ مے چھ انمس بازرے یہ وینیلا آئس کریم تہ ام مس ترا بہ اتھ یم زٕ ترے چمچہ پیٹھ تہ سجاوہن امی سۭتۍ وچھو حظ یہ چھ واریاہ مزدار تہ گژھان تہ بیٚیہ چھ بناونس منز تہ واریاہ سہل آسان تہ پیٹھ تراوہس یہ تل رس تہ سجاوہن امی سۭتۍ یم بنٲے مے اتھ زٕ گلاس تہ چھ وچھان کہ کمس ٹایمس منز کٔر اسہ یم زٕ گلاس تیار اگرے بازرے اکھ گلاس انو کم سے کم چھ یہ ڈوڑ ہتھ زیادہ یوان کرو اس بسم اللہ واریاہ مزدار یتھے گرِ پوٚژھ یی کانٛہہ یا گرِ آسن بٲژ تمن خٲطرٕ ہیٚکِو تُہۍ یہ فٹافٹ جلدی جلدی بنٲیِتھ تمن لگہِ مزٕ انشاء اللہ سمکھو أسۍ بیٚیہِ جلدی تُہۍ تھٲیزیو پنُن خیال بِہِو رۄبس حوالہٕ